رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، بسم الله الرحمن الرحيم. وعن أنس رضي الله تعالى عنه قال قال رسول الله صلى الله تعالى عليه وسلم لأن أقعد مع قوم يذكرون الله من صلاة الغداة حتى تطلع الشمس أحب إلي من أن أعتق أربعة من ولد إسماعيل ولأن أقعد مع قوم يذكرون الله من صلاة العصر إلى أن تغرب الشمس أحب إلي من أن أعتق أربعة. رواه أبو داود. باب ذكر بعد الصلاة، نماز بعد ذكر هون بيان. نماز بعد مختلف قسمن هند ذكر پان فرميت رسول پاک صلى الله عليه وسلم أمتس ترغيب دسمس، مثلا آیت الکرسی پڑھنک تذکر چھو سو یہ برونٹ پہنت، تسبیح فاطمہ پڑھنک تذکر سو آو ام برونٹ تی ام پت برونٹ کنی بی اتھے کٹ آو سور فلق سور ناسک تذکر تت روایت اسمان تمیش تفصیل آئے البتہ سور فلق سور ناس تھوڑا بہت ورنہ متعلق کہ اللہ تبارک تعالیٰ کیاش فرماؤن تمن دون سور شریف متعلق سو روایت آئے کہ حضرت عقبہ ابن عامر رضی اللہ تعالیٰ عنہ تم فرماون کہ امرنی رسول اللہ صلی اللہ علیہ وسلم مے دت حکم حضور پاک صلی اللہ علیہ وسلم ان اقرا بالمعوذات فی دبر کل صلاح کہ چاس معوذات پڑھن پرت نماز پت معوذ سونن تمن سورن یس شروع مزاس اعوذ یم سون سورہ شریف قل اعوذ برب الفلق اور قل اعوذ برب الناس مگر آسچ رمائی کے ناموں بی زسور تی جوڑی من قل یا ایہ الکافرون اور قل ہو اللہ احد توجہ واریہن جائن مشایخ فرماون چاس پڑھن چار کل کیا اس پڑھن چار کل چھ مراد تی یہ میں آخری ام سپاری نیم سور سورہ شریف یہ من سورہ شریف پنچ پنن فضیلت تی قل یا ایہ الکافرون آت منز کفر شرک تم نش بالکل برات اظہار ناراضگی امیک بیان قل واللہ احد آت فرمو کہ حسب کو سورہ اخلاص قل واللہ احد اس فضیلت فرمو سورۃ الاخلاص تعادل ثلث القرآن سورہ اخلاص دہن سپارن ثواب کچن ہند یعنی اگر کا انسان اک لٹ قل واللہ احد پڑھے تو دہن سپارن ثواب ملے تمس ون دے بھی تیل ناز تیل چکل واللہ احد یوت پڑھن نہ تلاوت سو پن اجر سوری قرآن پاک انسان ختم کر مگر آج سورہ شریف سب لکھن یہ حاصل دہن سپارن برابر توجہ مشائق و تھومت اگر سم ولس ماج انسان عیسال ثواب کرے دعائی مغفرت کرے کم از گھر تمہ سات تری لٹ پڑھن قل واللہ احد تو سہ امی روایت اعتبار تو معوذات پڑھو سا یہ فرمو حکم رسول پاک صلی اللہ علیہ وسلم یمو سورہ شریفو سے انسانس حفاظت روزن ات مز بالخصوص اخ سورہ فلق سورہ ناس اور تفصیل آئے امچ کہ جادو کور مدینہ طیبہ کیو یہودو رسول پاک صلی اللہ علیہ وسلم پیٹ تم تمن کو صحت تم سے خراب البتہ دینی امورن مز پیو نہ اثر دینی امور مطلب زن گو یہ حض یہ خدا رچن کا مسئلہ گچھے عدل بدل غلط گچھے کا مسئلہ یا نماز پیٹ پہ ہے کہاں اثر نہ نہ بالکل نہیں کہیں دینی امور برقرار البتہ جسمانی اعتبار یہ حض یہ بہت تمہن واریہ تکلیف یہ اس چونکہ اللہ تعالیٰ کرن یہ اس پتہ ہاؤن رب العالمین اس کہ یہ ایسا کہاں خفیہ دشمن آسی تو بچ نش کیا شکل چھ تمس نش ظاہری دشمن سے کتو مقابل تھی کرت تو یہ بلا اس کیا کرو یہ نون تھی گھن کہیں تو پت کرو تمو سے جادو تھو کیرس مز پت یم سات سہ جادو تمہ مز کوڑک سہ آو نسراو نہیں تمہ سات گو حاضر حضرت جبریل امین علیہ الصلوۃ والسلام زورہ شریف ہیت قل اعوذ برب الفلق
پڑھو حض یا رسول اللہ صلی اللہ علیہ وسلم قل پڑھو حض بی فرمایو حض پنس امتس فرمایو اعوذ برب الفلق امیک معنی گو بس پناہ منگن کیا چھ منگن پناہ منگن فلق کس ربس پناہ منگن معنی گو یل انسان کن خطرس من سہ پن پان بچا پہ کوشش کر دپان ہے مے دیتو کی جائے پناہ بس یہ سا یہ بڑ خطرس من گویا انسان ونان اللہ تبارک تعالیٰ سے اللہ ثی بچا ثی دے ونکس کیا جائے پناہ قل اعوذ برب الفلق بہ ہسا پناہ منگن فلق کس ربس فلق کیا گو فلق گو صبح کیا گو آج واریا معنی اخ معنی گوس یہ نمودار گھن چونکہ اوتان رات ان گٹ ام پتہ صبح نون گھن تو یمس پروردگارس یوتہ طاقت کہ سہ ان گٹ ختم کرن اور گاش بیس کن زن پروردگار مددگار چھس نہ کہین اور بیس اکے آفتاب کھاڑن نت گھس پہ تم لچھ بدی آفتاب کھاڑن مگر اکے آفتاب اکہ دوس مشاعرہ اکس جائے نعتیہ مشاعرہ تت من نعت خان سری یہ حض نعت بوزن تعریف اس کرن رسول اکرم صلی اللہ علیہ وسلم اخ نعت خانہ آو تم تس اونمت نعت لکھت تت من ون تم کی مصر دبن لاکھوں ستارے ہر طرف لاکھوں ستارے ظلمت شب جہاں جہاں دپن ہے لچھ بدی تارک آسمانس پہ پریت طرف مگر ان گٹ دور گھن ہاں تارکن پن گاش تک چھ شک کی تو مگر ان گٹ توتہ روزان توہ پیون بیٹری زالن گاش پیون سی تلن لاکھوں ستارے ہر طرف ظلمت شب جہاں جہاں اک طلوع آفتاب اک طلوع دشتو چمن سحر سحر سہ ون آفتاب ہسا کھسان اکے تم کھسان لچھن من کی اخ گو کتیا آفتاب آئنات من سہ گو الگ بیا گو اس یہ آفتاب اس منور کران سنس یت کائنات اس بوزن اکے آفتاب کھسان تو اک طلوع آفتاب کیا دشتو چمن سحر سحر آفتاب کت کن ام ہسا کر پہاڑ تی جنگلات تی ریگستان تی آبادی تی سنر استن وگنر استن کیا کیا یہ نیون سوری منور کرت کیا نیون گو یہ دس تم تشبیح دپن باقی انبیاء علیہ الصلوۃ والسلام ہسا مان مثل تارک کیا مثل تارک تک چھ سکا کی مگر سون رسول پاک سم مثل آفتاب کیا چھ تک چھ وجوہات کی تارک آسان اڑ مشرقس کن اڑ مغربس کن اڑ جنوبس کن اڑ شمالس کن اڑ کپر تان تو انبیاء علیہ الصلوۃ والسلام سوز اللہ تعالیٰ اڑ جنوبس اڑ سوزن شمالس اڑ سوزن مشرق اڑ مغرب کان سوزن مصر کان سوزن مدین کان سوزن قوم نوحس کن ہاں کان سوزن قوم سمودس کن جا کن نوح علیہ السلام قوم نوحس کن اتھے کہ ویلا عادن اخاہم ہدا مگر نبی کریم سم سوزن کنی زن شہر سے کیا سوزن کنی زن شہر سے گو ات کا آفتاب چکر لگا اتھے کٹ وہ تہن نور مشرق و مغرب جنوب و شمال دن تشبی آفتاب ست رسول اکرم صلی اللہ علیہ وسلم تو رات کی اگر خبر کوتا زول کرو مگر ان گٹ روزن برقرار بی اگر زول کرتی انسان انہیں گاش تو زال تو کتہ حس سرسی کائنات اس ایک منور کرت کی فرموک فلق یہ صرف پروردگار اس صبح گاش انن تو فرموک قل ارائیتم ان جعل اللہ علیکم اللیل سرمدا تو فرمائیو یا رسول اللہ سن لوکن اگر پروردگار تو پر ہمیشہ تھے رات کیا تھے ہمیشہ تھے رات آفتاب کس ان گاش کت کٹھی تھون رات ہمیشہ دنیا من واریا ملک تم تھی یہ زن آز چھو یہ حض وندس مز تک ترین گنٹن آسان آفتاب کچن اکوہن گنٹن انی گٹ تم فون تران تم ستھی ون ماہ رمضان یہ تم پیون اکوہن گنٹن روز روزن کچن مطلب ہے تم ترین گنٹن مجھ کیا کران دپن اتی کھیون اتی گو افطار تھی کیا اتی گئی شام تھی اتی گو پھٹاپٹس مزے کیا کوپتن ترو وغیرہ تو بس پتہ گو اتنی سہار کھین تو بس گاش آو یعنی تم ترے گنٹ تم شنگن کران تم لگان تم کت ست ات ست اور یہ الحمد للہ پڑمت لکھمت حضرات واریاں جائن چھ مہینے کی رات اور چھ مہینے کا دن وہ خدا سے طاقت یہ شین رتن رات آشی اگر تم خبر کوتا طاقت لڑائی تم ہیں گاش انہیں کت اس لیے فرمو قل اعوذ برب الفلق اے انسان یل چھ باسی بس مخلوقن ستومت تو تیل منگ پناہ کمس رب الفلقس کمس
قل اعوذ بالله ونخني يدين كين بلكي قرق صفات تون بيان رب الفلق يوس تمام انهم پالن والد پروردگار فلق سبو آو گاش تم سي منگ پانا دب اس میں بچاو کم نیش بچاو من شر ما خلق تم شر نیش یہ کینسا چا پود یعنی یہ چا مخلوق پود کری تمن من سو کار تو جو شار تو جو من من تین دی شر نیش بچاو خلق خلق باونه مخلوق تمام مخلوقات کی شر نیش بس اتھ مز آئی سرف تہ ات مز آئی گن ستھ ات مز آئی ہاپت تہ ات مز آئی ہلکر ہون تہ ات مز آئی نمسول ہون تہ ات مز آئی تمام بلائے تہ ات مز آئی چور تہ ڈاکو تہ شری ات مز کہ مے بچا مخلوق کی شر بلکہ ات مز آئی بیمار تہ بیمار دش مخلوق کی ات خدائی سن یعنی مے بچا تمام تکالیف مخلوق کے تکالیف مخلوق سے ستاون بیس مخلوق من شری ما خلق بی کم نش بچاؤں و من شری غاسق بے بچاؤں انگٹ ہی شر نش کم نش تزا وقبہ یل انگٹ خوب یہ آگو شامس بھائی کس آسان معمولی انگٹ مگر تم سات آسان تھوڑا تھوڑا کیا گاش تہ تم پل چیر چیر گھن پہ انگٹ کھران انگٹ ہن شر نش کیا فرمو کہ انگٹ مزے زیادہ پہنت یہ حاضر انسانس نقصان واتن چور نیران امے دہ ڈاکو نیران امے دہ یعنی رات کتھے اور بلائے نیران امہ سات یہ ساری چیز توے فرموک بیس روایتس مز کہ ان الشمس اذا غربت یل ہسا آفتاب لوسن چھ ان تشرت شیاطین شیطان چھ منتشر گژھن کیا پھالن چھ تم سات کیا کرو فرموک پنن بچ تھوک بند کیا تھوک بند تھوک پنن اور پنن مویشی وغیرہ ان تیر ویر ان کرو کیا بند یتس کالس پتہ انگٹ ختم گژھن صبح تائم لہذا فرموک ومن شر غاسق اذا وقب تمہ پتہ فرموک ومن شر نفاسات فی العقد نفاسات فی العقد کیا گو نفاسات کا اصل معنی گو یس پھونک دی کیا دی پھونک دی سو مرد ایستن یا زین ایستن نفاسات امیک جمع سے اور کن سات گول تا لگن مذکرس پہ تھی مثلا علامہ کیا گول تا لگو مگر علامہ چھ ون زین کیا علامہ چھ ون کمس مردس تھی تو تمیک جمع ہکی اس نفاسات مونس شیگ تہ خلاص یہ کہ چاہے سہ مرد ستن یا زین ستن اس زیادہ کام کر تن شر نش دے فی العقد عقد معنی گو گنڈ تراؤن کن چیز کت چونکہ یم زن جادوگر آن بوزن پہ اللہ تعالیٰ کرن رحم دپان تم ہسا ڈور ان پتہ تک گنڈ ترا یا پن ان کیا ان یتن تروک اک گنڈ پتہ وت بن پن تروس بیا گنڈ پتہ وت بن پن تروس تم گنڈ تراؤن ات فی العقد ڈورے انن نیلان انن کیا کیا ان اس لیے فرمود ومن شر نفاسات کہ اے پروردگار بس چھ پناہ منگن بی بچا مے تہ جوت گرن ہند شر نش جوت گر ہند شر نش سدی کتھا چھ جوت گر ان بوزن تہ کہین وہ کت گڑ بچہ انسان وہ یہ علاج کہ سہ گھس پڑھن سورے فلق ومن شر حاسد اذا حسد اے پروردگار بی بچا مے حاضر سن شر نش کیا جادوگرس فرموک سیدھو سیدھو ومن شر نفاسات فی الوقت یل سہ جادو کر تنہ شر نش مگر حضرت فرموک اذا حسد کیا یل حسدچ کاروائی کر اگر حسد اوسس مگر کاروائی کر نہ کی تیل چھس نقصان پانس تیل چھس نقصان کیا نقصان چھس نیکی گئے سارے ختم بیس پہ کور نہ حسد امس وچ نیت نعمت کن دپان امس گھس نعمت روزن یہ گھس ختم گھس امس نعمت پانس میل تنس یا مت میل تنس تو مانت گئی اعتراض کران پروردگارس کہ امس بہن یہ نعمت کی دت تمہیں نعمت تمس کور اعتراض اللہ تبارک تعالیٰ پروردگار فرمایا تھا بد بخت گو بہ پھر تیل چی مشور گڑ کمس کیا شبھی لہذا فرمو یل کان انسان حسد کرن چھ کانس پٹھ کن تہ اعتبار سہ دومین لفظن من اعتراض کرن کمس اللہ تبارک تعالیٰ کہ چھ سن تگن امس نہ شبھی نی گاڑ شبھی آسا مکان شبھی آسا نوکری شبھی آسا مال دولت شبھی آسا امس شبھی نہ یہ کہین دت امس گھس روزن تہ کہین بیا گو رشت کیا خدایا امس سی عطا کرم مت کرتا تھا ات چن پابندی کھیت یا اللہ اس کڑ امس کرت یاری دستگیری مت کرتا یاری دستگیری تم سن گژھن دلس من حسد دین کہ امس گژھ چیز ختم گژھن ات چن رشک اجازت ہکو پروردگار سن ات کڑ پھلنی دت ات کڑ دت بی دی مگر یہ دلس من تھاون کہ امس گژھ ختم گژھن تو یہ تس کال سو کاروائی کرنی کین تس کال سو حج دس نقصان محسود سن نقصان مگر ال سو کاروائی کر کیا
ییٚلہِ کاروٲیی کٔرٕن تیٚلہِ واتہِ نۄقصان کٔمِس؟ محسوٗد گوٚو ییٚمِس پٮ۪ٹھ حسد آو کرنہٕ. یہِ چھُنہٕ ضروٗری وۄنۍ کٔر سُہ جادوٕے یوت, کانٛہہ تہِ کاروٲیی کرِ, گِراونٕچ کوٗشِش کٔرِس اور بدنام کرنٕچ کوٗشِش کٔرِس, اِلزام دِیَس, کیٚنٛہہ نتہٕ کیٚنٛہہ گُزرایَس. دفترس منٛز اگر حسد کرِ توتہِ کرنایَس ٹرانسفر, کیاہ کرنایَس, لدیس کیٚنٛہہ نتہٕ کیٚنٛہہ اِلزام, ہورُک یور, یا پانے کرِ کیٚنٛہہ اَتُر تہٕ تھٲے لٔدِتھ کٔمِتھ ہُمِس حسدٕ موٗجوٗبٕے نہٕ, یہِ گوٚژھ نہٕ ییٚتہِ روزُن کیٚنٛہہ یا کیاہ کیاہ چیٖز. لِہذا فرمووُکھ اِزا حسد, کیاہ, اے پروردِگار مےٚ بچاو حٲجدٕ سٕنٛدِ حسدٕ نِش ییٚلہِ سُہ کاروٲیی, ییٚلہِ سُہ حسد کرِ. لِہذا فرمووُکھ کہِ حسد گژھِ نہٕ کرُن کِہینۍ, خاص نہٕ ایمان وول. اور جادوٗ کرُن, جادوٗ کرُن چھُ کُفُر, کیاہ چھُ, بالکُل. نبی کریٖم صلی اللہ علیہ وسلم فرمو کہِ سَتو برباد کرن والیو چیٖزو نِش بچٲیِو پَنُن پان. کٔژو؟ سَتھ برباد کرن وٲلۍ چیٖز عرض آو کرنہٕ, تِم کٕم حظ چیٖز؟ فرمو خۄدایَس سۭتۍ شِرک کرُن, خۄدایَس سۭتۍ شریٖک ٹھہراوُن, جود کرُن, کیاہ کرُن, جود کرُن, کٲنٛسہِ سحر کرُن, سحر کرن وول گژھِ برباد, جود کرن وول کیاہ گژھِ برباد. ناحق کانٛہہ قتل کرُن اور سوٗد کھیوٚن, یتیٖم سُنٛد مال کھیوٚن اور دُشمنَس مُقابلہٕ, تَمہِ ساتہٕ کیاہ کرُن, ژَلُن. ییٚلہِ پتہ آسہِ کہِ یہِ حظ یہِ تَتھ چھِ پَتہٕ پَنٕنۍ تفصیٖلات, اگر دُشمن واریاہ غٲلِب آسہِ تیٚلہِ چھُ ژَلنُک کیاہ اِجازت, اگر پانَس کھۄتہٕ دۄگنہٕ آسن تیٚلہِ چھُنہٕ اِجازت ژَلنُک کیٚنٛہہ تہِ. یِتھے کٲٹھۍ فرمووُکھ کہِ پاک دامن خواتیٖنن پٮ۪ٹھ تُہمت لگاوٕنۍ, یہِ ہسا چھُ برباد کران اِنسانَس, تباہ کران اِنسانَس. اس لیے اَتھ منٛز آو خاص طور سے یہِ جادُک تذکرٕ, چوٗنٛکہِ وٕنکیٚس چھُ اَمیُک زبردست یہِ حظ یہِ چرچہٕ چھُ, حسد تہِ چھُ, ہُہ تہِ یہِ تہِ, اس لیے چھُ جادوٗ کران. تہٕ بچو کِتھ کٲٹھۍ؟ لِہذا چھُ بچنٕچ سبیٖل فرمووُکھ کہِ تُہۍ ٲسِو سورُے فلق سورُے ناس پَران. حضرت مُفتی شفیع صاحب علیہ رحمٰ چھُ فلق تہٕ ناسَس پٮ۪ٹھ یوٗتاہ زور دِوان, تِم چھِ فرماوان کہِ فلق تہٕ ناس پَرُن ہسا چھُ یوٗتاہ ضروٗری وٕنکیٚس پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ یوٗتاہ آکسیٖجن چھُ ضروٗری. کیاہ چھُ, اس لیے مخلوٗقی شرنٕچ بچہِ کِتھ کٲٹھۍ کرِ, کیاہ کَتہِ حظ مخلوٗقس سۭتۍ کرِ لاڑٕ, یہِ چھُ چھُس بہتر پروردِگارَس کرِ زارٕ پارٕ. شاید وَنے مےٚ پَتہٕ اوترٕ تۄہہِ عمل سُہ ترٛٮ۪ن رٮ۪تن ہٕنٛز, کِنہٕ سۄ وَنہِ نہٕ مےٚ ییٚتٮ۪تھ کیٚنٛہہ. آ, تَمہِ پَتہٕ چھُ بیٛاکھ سوٗر, سورہ ناس, کیاہ, قُلْ أعوذُ بِرَبِّ النَّاس, فرمٲیِو حظ یا رسول اللہ صلی اللہ علیہ وسلم, بہٕ چھُس پناہ منٛگان لُکہٕ ہٕنٛدِس رۄبَس, کیاہ, لُکَن ہٕنٛدِس رۄبَس, کیاہ چھُس پناہ منٛگان؟ یہِ فرموُکھ نہٕ وٕنہِ کیٚنٛہہ, مگر دوٚیِم فرموُکھ مٔلِک الناس, کیاہ, بہٕ چھُس منٛگان لُکَن ہٕنٛدِس بادشاہَس, یُس لُکَن بادشاہ چھُ تٔمِس چھُس منٛگان کیاہ پناہ. اِلٰہِ النَّاس, یُس ہسا تمام لُکَن ہُنٛد معبوٗد چھُ. گوٚو اَتھ منٛز آے ترٛےٚ صِفت, کٔژ, رۄب تہِ چھُ سُہ, بادشاہ تہِ چھُ تہٕ معبوٗد تہِ چھُ. معلوٗم سپدیو کہِ ییٚمِس یوٗتاہ طاقت آسہِ سُے یوت ہیٚکہِ مخلوٗقہِ شر نِش بچٲیِتھ. اگر سُہ پانہٕ آسہِ تہٕ اَپٲرۍ اوس پانہٕ پھسیومُت, أسۍ کیاہ کَرے, مےٚ نہٕ پَنُن مسلہٕ اَندَن, گویا اِنسان ہیٚکہِ نہٕ تُہُنٛد مسلہٕ أنٛزرٲیِتھ. اور خاص طور سے یُس یہِ برونٛٹھ کُن یہِ چیٖز, ہۄتھ مخلوٗقَس ہیٚکہِ اِنسان مُقابل کٔرِتھ, ہوٗن چھُ, ہوٗن چھُ, ہاپُت چھُ, کانٛہہ چھُ, مگر شیطان سٕنٛدِس وسواسَس کیٛاہ کَرِ کَتھ. اس لیے ترٛےٚ صِفت کٔرِکھ بیان, تَمہِ پَتہٕ فرمُکھ مِن شَرِل وسواس الخناس, اے پروردِگار مےٚ بَچاو وسواس کہِ شَرِ نِش, کَمہِ نِش, وسواس. اگر وسوسا, وسوسا گوٚو دِلَس منٛز یِنۍ بُرٕ خیالات, کیٛاہ, وسوسا, بروزنہِ زلزلہ. تَوَے چھُکھ لیوٗکھمُت کہِ وسواس ہسا چھُ شیطانَس لقب, کیٛاہ چھُس, صِفت چھُ تُہُنٛد وسواس. تہٕ وسوسا, وسوسا گوٚو یُس بار بار یی, کیٛاہ یی, أتی آو, بی آو, بی آو, زلزلہ, اَتھ منٛز چھُ تکرار. کھناس تہٕ اوس سۭتۍ, کھناسُک معنے گوٚو یُس نوٚن آسہِ گژھان پَتہٕ آسہِ غٲب گژھان, نوٚن آسہِ گژھان پَتہٕ آسہِ نزدیٖک آسہِ یِوان پَتہٕ آسہِ ژَلان. أمِس کیٛازِ تھووُکھ ناو کھناس؟ اَمہِ موٗجوٗب ییٚلہِ نزدیٖک یِوان چھُ اِنسانَس, پَتہٕ ییٚلہِ اِنسان ذِکِر ہیٚیہِ کَرُن, یہِ چھُ ژَلان دوٗر, کیٛاہ چھُ ژَلان دوٗر, کھٔٹِتھ تھاوان پَنُن پان ژَلان, پَتہٕ یِوان بیٚیہِ, پَتہٕ ژَلان بیٚیہِ, پَتہٕ یِوان بیٚیہِ. یِتھ کٲٹھۍ نہٕ کُنہِ جایہِ کٲنٛسہِ کانٛہہ کٲم آسہِ کَرٕنۍ, تہٕ اگر سۄ کٲم اَندے نہٕ کیٚنٛہہ, سُہ چھُ بار بار کوٗشِش کَران, بار بار کیٛاہ کَران, بیٚیہِ یِوان, بیٚیہِ یِوان, بیٚیہِ یِوان. ووٚنمُکھ شیطانَس حظ چھُ ژَلان, یہِ چھُ یِوان بیٚیہِ, یہِ چھُ ژَلان, یہِ چھُ یِوان. ییٚلہِ ذِکِر لٲج اِنسانَن کَرٕنۍ, یہِ ژوٚل بیٚیہِ پَتھ, یہِ چھُ یِوان بار بار. تَوَے تھوٚوُکھ أمِس ناو کھناس. کھناسُک معنی کیٛاہ گوٚو, نوٚن گژھان کھٔٹِتھ بیٚہوان, نوٚن گژھان کھٔٹِتھ بیٚہوان, بیٚیہِ یِوان, نزدیٖک یِوان, دوٗر ژَلان, نزدیٖک یِوان,
گویا معلوم سپدو کہ اکہ لٹ اگر شیطان کس وسواس ترائے تم سے ڈل نس مگر اگر تم بار بار لوگ کیا کرن وسواس تراوی تیل سو انسان پہ کیا کرن برائیوں میں مبتلا کرن حدیث پاکس مجھ شیطان سے تراون سمندرس پہ پن تخت پہ سوزن لوکٹن شیطان دہس کام شام بگ تم رپورٹ ونان اس کیا کور اخ ون مسا ترو مے گو بہ لوگس پھلان پتہ لوگس پھلانس تم پہ نماز کہین بیاکھ ون اپوز بیاکھ کیا سارے ہند بوزن سب یوکن پہ لاسٹس اخ شیطان اخ تم شیطان ون سے کیا کور دس ہے بوزن دونوں صلاح کیا اس تم شیر و شکر پان کیا شیر و شکر تم پان ون اور بہ سا لوگس تم پتہ بہ لوگس تم ہمس تروہ وسواس ہمس تروہ وسواس ہم دب یہ چکر دی کام خراب ہم دوست مے کت کر یہ کر چی خراب تم سے مے ونی اوی چھ تم نہ سے کتھا نے یہ گو تم دوہ سلو تم سے دوہ سلو دس پیس پیس روز پتہ تم زیر زیر دیو نیت سکار لڑائی گئی بسیل ہاتا پائی گئی تو بہرحال ہم دی تم دب پہنچے سو اس چھ دن برکس تھاف تو چھ شیطان چھ نالمت کرن کیا پز پہ چھ تم جانی سین معلوم سپدے کہ دوہس پیس روزن کمن سی تم سی تم پتہ ادو کامیاب گھت اس لیے فرمو یہ سا وسواس یہ کھناس یہ چلان پتہ بی چلان پتہ بی لہذا فرمو کہ نجات منگو سا اور پروردگارس منگو پناہ تو خدا پناہ سے منگن اہدی کمی شیطان سے امی وسواس نش اور یل شیطان وسواس ترائے سہ ترائے دینی معاملن مز کمن مز اللہ تعالیٰ ہس متعلق واریاہ وسواس حض کھی حضور پاس متعلق وسواس تراون تم متعلق مطلب بر بر کیا خیالات یہ انسان یسن کی تھی اس لیے فرموز من سارنشی علاج سورہ فلق تو سورہ ناس سورہ فلقس من بچائی مخلوقات کی شر نش اور سورہ ناسس من بالخصوص شیطان سن شر نش حالانکہ سچ مخلوقس من مگر یہ کھوڑ الگ تہد بیان کیا اہند اہند حملوں سے زیادہ خطرناک کیا ہم کریں جانس پہ حمل یہ کت پہ کر ایمانس پہ حمل اور ایمان جو زیادہ قیمتی آسان کمی کھوتے جان کھوتے الذی یوسوس فی صدور الناس الذی سو شیطان یوسوس کیا یس وسواس تراون وسواس معنی گو خفیہ دلن مز بوزن یون کہین تت مز تراون تمس بر خیال کیا بر خیالات تراون بر خواہشات مبتلا کرن یا کس مقدس تو محترمس متعلق تمس ناپاک خیال تراون یعنی تمس متعلق تم تم خیال یہ گھن کی قرآن پاکس متعلق کن سات مطلب بر بر خیال یا اللہ تعالیٰ اس متعلق اور ہاں خیال یہ کن سات ہیک کن سات بیا گو وسوسن شکار بن صاحب صبح کور عرض یا رسول اللہ وسلم اچھا کن سات تم خیال تو دپان اگر امہ کھت دزتی چن گھے تہ بہتر تو خیال گھس نین کہ نہ ہکان زی پہ انت فرموک اوقت وجد تمو ہو اچھا گو تہ یہ خیال یون حضرت یہ ونے فرمو زا کا سری ہو ایمان فرمو تر ایمان ول تھی یہ تہندی ایماندار آس علامت عرض کرو کت گٹ فرمک بے ایمانس یہ خیال ام قسم بے ایمانس یہ ام قسم خیال بے ایمانس کیا یہ حضور پاس متعلق بر خیال کہ نہیں کہین فرمو زا کا سری ال ایمان یہ کورک تم علاجت کی تم گھو پریشان کت اس لیے فرم وسواسن اخ علاج دن دھیان شیطان دب یہ کرن چی کار بہ کر پن بہ کر پن نماز مز اس لاگان چھس تمس دب ٹھہرتان یہ تمہیں نماز پڑھ بڑ نماز دونوں میں مکلو الحمد للہ رب العالمین الذی یوسوس فی صدور الناس سہ لکن ہند سینن من ترا وسواس کت مز سوال یہ وسواس ترا ول کس پن من الجنت والناس یم ہکان جنات تو لک تکان جن تکن تو لک تکن امیک معنی گو کہ انسان تہ ہک انسان ڈالت انسان تہ ہک انسانس بلکہ شیطان من چلس سورہ فلق سورہ ناس پڑت یا لاہول پڑت مگر ہس پن ستی سہ کت چل سہ ڈالس توے فرمک انسان تہ انسانس ڈالن تو یت من فرمک چور لٹ آو یت من پانچ لٹ ناس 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 کس گئی ترے ترے چور تو پانچ پانچ لٹ آو یت من ناس ناس کیا گئی لکھ فرماون کہ قل اعوذ برب الناس گڈنکس ناسس من مراد لکٹ بچ کیا دس اے لکٹن بچن ہند پالن والے کیا اے لکٹن بچن ہند پالن والے مت بچاؤ
حدیث پاکس منز تاوی اللہم واقعیتن قواقت الولید اے پروردگار یت کر دو دشرین چیز روش چک کرن کمن تیتھے کر کرت میں تی روش تیتھے کر کرت دو دشرین کیا روش کرن چا دو چیز چنانس مجھتی پہ اندھاب دے لگن اگر بیڈیس لگ داب تمیس پوٹن ریڈی جی ہمیشن کا سنگی ہی دو دیتی کا سنگ کتا ہے بیشت تمیس مانزل آسن خوکرش کرن پیون پاتر اور پروردگار اس تمیس کیا کرن حفاظت روش اس لئے فرموک اے لوکٹن بچن ہندی پالن والی رب تو میں کرتا میں بچاؤ ملک الناس دویمیس ناسس من سمرا جوان کم جوان وہ ترجم کرنے اے جوانن ہندی بادشاہ کیا جوان بادشاہ چون آسان لوکٹن شوڑن ہند اگر دپو سکمن ہند بادشاہ بادشاہ لوکٹن دوڑ جوڑن ہند بادشاہ تو اسے سہری آسان درائے دے کیا سا بادشاہت کرے شوڑن کیا یہ کوئی شوڑ رہا چون بادشاہ یہ کہت بہت جوان ہن بادشاہ کمن ہن بہادر ہن بادشاہ جوان ہن طاقت والے ہن کیا چھس نظر شبیک نظر اس لیے دویمس ناسس من نیوک مراد کم جوان امی مانے گا اے جوان ہند بادشاہ اے جوان ہند بادشاہ مراد سے پروردگار میں بچاو اس میں بچاو تریم فرمو الہ الناس کیا اے بڑن ہند معبود اے بڑن ہند اتن چھ عجیب نقط لکھون مفسرین کرام نہ ہز واری عجیب فرموک کی لوکٹن شیڈن فرموک رب کیا فرموک نا لوکٹن شیڈن ہندی رب اور جوانن ہندی بادشاہ اور بڑن ہندی معبود بڑن ہندی آت مزا اشار کی بڑس شوب عبادت سید کمی سید کیا اس فرموک بڑن ہندی معبود بڑن ہندی ہمیں کہ بڑن ہندی عبید آشی چاکن تم سے کہ نسبت معبود سکن کمی سکن یہ لوکمت کی اگر جوانی من کوتہی گیس لوکچارس من کوتہی گیس مگر بجرس من گیس وی کوتہی گسن ونگ بجرس من تہجد رکا جوڑا تھی پڑھن اور نماز من پابندی تھی کرن اور باقی ذکر اذکارس من اضافہ تھی کرن کیا یہ امتحان نزدیک چیون تیل چھ دربدر لڑکی تھی کیا کرن محنت تمن تو پاس چھ گسن حالانکہ وری چاسن تم اور کرکٹ سہی کاستان سی تماشا سی مگر یہ ایگزام ووت تمن پتہ گری کی ترائن نہ پتہ ڈیڈی سنگھ کڑی کڑی گری سس رات دہ کنی کرن تو بہرحال پاس نمبر چھ سو نیون کم از کم پوزیشن نہ یس تو پاس چھ گسن اس لیے فرموس ونچی بجر کیا چھ اس لیے کر کیا چاہ تو بہرحال پاس نمبر تو نی اور اگر تھے درجات نی تو سبحان اللہ نور اللہ نور تو لہذا بڑھ گیس نا کان وقت ضائع کرن کیت تو مگر آج گسن افسوس یل بڑھ تش آسن کرکٹ میچ وچن کیا کرکٹ میچ وچن ڈرامہ وچن تماش وچن ہتہ چھ پت کر تو حدیث پاکس من ترن شخصن پہ پروردگار جلال یون کچن زبردست جلال آگو متکبر فقیر کیا آگو تکبری مالدار دپو سے چھوسنا وہ تو چمس کیا کراکلی سے تھز یا اجے منگ سے ڈوب نہیں تکبر چھس کا مال وال مگر اس بیچنا سے کیا تکبر کرے تو اس سے بیچنا سے فقیر آسے مسکین محتاج تو تیس کبر اللہ تعالیٰ فرماؤن امس امس کہین چھ امس نہیں یعنی کبرک اسباب تھی امس نش حالانکہ کبر گھس نا آسن کانس کبر کیا کر سوری خدا مگر بالفرض اگر کانس یہ تھی مگر فقیر گھس نیون نمبر دو فرمو بے عمل عالم کیا امس پہ جلال پروردگار دپا جاہل اگر عمل کرنی کھین دپن امس بچ دون تو سعد پتہ یم سے سوری پتہ امس علف پہ یہ تم پتہ امس قطب خان سوری دماغس من مغزن من تو امہ پہ یہ کر نافرمنی پروردگار امس پہ زبردست غصہ کمس پروردگار تریم فرم بوڑا زانی کیا بڑھ تھی امہ لانت من نیران کی اور تہ گھس تعجب رات آو جوان اخ منس دون مول شیٹھ کلس مگر ون چھ سو خرافات من نیران سمجھاؤ باوجود تہ تو کہ مطلب ات بڑس گناہس من مبتلا شکایت سے یون مز ہوتی مز ہوتی مز ہوتی مز یہ اس لیے فرمو کہ امس پہ جلال زیادہ پہن پروردگارس الہ الناس کیا گو بڑن ہند معبود بڑن ہند معبود من شر الوسواس ون ونکھ کم نش یہ پناہ منگان صرف مانن یوت اے بچن ہند پالن ہار جوانن ہند بادشاہ اور بڑن ہند معبود مے بچاو کمیو نش بچاوت من شر الوسواس کیا مے بچاو وسواس کی شر نش
الخناس، یُس ہسا بار بار یہِ خناس یہِ تہِ ڈالہِ مےٚ، اور الدی وسوسہٕ، یہِ چھُ وسواس ترٛاوان فی صدوٗرِ ناس، لُکن ہٕنٛدٮ۪ن دِلن منٛز، مِنل جِنتہِ، یہِ چھُ یِوان جِناتو منٛز تہِ، بیٚکو منٛز یِوان لُکو منٛز تہِ، اِنسانو منٛز تہِ. لِہذا فرمووُکھ یِم زٕ سوٗر ہسا چھِ پَرٕنۍ، فرمووُکھ یَتھ منٛز ٲسۍ پَران نٮ۪مازِ پَتہٕ کیٛاہ ٲسۍ پَران، حُکُم دیُت کَمہِ رسول پاک صلی اللہ علیہ وسلم. لِہذا چھُ ضروٗری اَتھ پٮ۪ٹھ عمل کَرٕنۍ کہِ اَمہِ سۭتۍ کَرِ اِنشاء اللہ تعالیٰ کیٛاہ حِفاظت. رِوایت پٔر مےٚ وٕنۍ، اَتھ کَرو ترجم. حضرت انس فرماو رضی اللہ تعالیٰ عنہ، فرمو رسول پاک صلی اللہ علیہ وسلم فرمووُکھ کہِ أسۍ بیٚہمہو تَتھ قومَس سۭتۍ، أسۍ بیٚہمہو یِم زیادٕ خۄدا آسَن کَران، کیٛاہ آسَن کَران، صُبحٕچہِ نٮ۪مازِ پٮ۪ٹھٕ آفتاب تہٕ لوٚگ گژھنَس تانۍ، بہٕ ہسا بیٚہمہٕ ہا تِمن لُکن سۭتۍ بیٚہمہٕ ہا. یہِ چھُم پسنٛد اَمہِ کھۄتہٕ کہِ عربٕکۍ ژور غلام کٔرٕکھ آزاد، کٔژ، یِم اسماعیل علیہ السلام خاندانٕکۍ آسن، مین وُل دِ اسماعیل، وُل دِ، یعنی ژور غلام ییٚتٮ۪ن مٔلۍ، بیٚیہِ نہٕ عام نہٕ عام عرب تہِ نہٕ، اجمیٖری کیٚنٛہہ، عرب تہِ نہٕ کیٚنٛہہ، بٔلکہِ وُل دِ اسماعیل، وُل دِ حضرت اسماعیل علیہ السلام سٕنٛز ذُریت منٛز، مثلاً قُریش، یِم چھِ تِہنٛزٕے ذُریت، ژور غلام ہیٚمہٕ مٔلۍ، پَتہٕ کٔرٕکھ تِم کیٛاہ آزادٕ، یِمَے خبر کۭتِس یِنۍ کَرو. اَمہِ کھۄتہٕ زیادٕ محبوٗب تہٕ پَسنٛد چھُم بہٕ بیٚہمہٕ تِمَن لُکَن سۭتۍ یِم فجر نٮ۪مازِ پَتہٕ آسن اللہ اللہ کَران طلوعِ آفتابَس تانۍ، یہِ چھُم پَسنٛد، یہِ چھُم پَسنٛد. اَمیُک وَنہِ کیٛاہ گوٚو، میٛٲنِس اُمَتَس تہِ گژھِ پَسنٛد آسُن. مَشایخو چھُ فرمومُت کہِ یَتھ رِوایتَس منٛز آو واریاہَن چیٖزَن ہُنٛد تذکِر. اَکھ تذکِر آو کہِ فجر نٮ۪مازِ پَتہٕ حظ ذِکرِ فضیٖلت کیٛاہ چھِ، بیٚیہِ پَرمووُکھ یِتھَے کٲٹھۍ چھُم یہِ حظ یہِ محبوٗب بہٕ بیٚہمہٕ تَتھ قومَس سۭتۍ ذِکِر کَرنہِ یِم ذِکرِ منٛز مشغوٗل آسن دِگر نٮ۪مازِ پَتہٕ ییٖتِس کالَس آفتاب لوسہِ، یہِ تہِ چھُم پَسنٛد، بہٕ کَرٕ ہاکھ ژور غلام آزاد. ییٚمہِ حدیٖث پاک منٛز تُل واریاہ چیٖز فِکرِ، نمبر اَکھ تُل فِکرِ کہِ اِجتِمٲعی ذِکِر تہِ ہٮ۪کو کٔرِتھ، اِجتِمٲعی چھِنہ خانقاہَن منٛز کَران اِجتِمٲعی ذِکِر، کُنہِ جایہِ چھِ آسان مٔشیٖد تہِ سۄے تہٕ خانقاہ تہِ مثلاً ماہِ رمضانَس منٛز، نٮ۪ماز مۄکلٲوٕکھ پٔرِتھ خاموشی سان درٛٲے سٲری، بَس وۄنۍ چھِ پَتہٕ ذِکرِ وٲلی یوت تہٕ تِم چھِ لا الہ الا اللہ لا الہ الا اللہ ذِکِر کَران. دوٚیِم فرمووُکھ کہِ نبی کٔریٖم صٲب فرمووُکھ بیٚہمہٕ اَتھ قومَس سۭتۍ، یعنی پَنٕنٮ۪ن اُمَتَن سۭتۍ پَنٕنٮ۪ن، اَمیُک معنی گوٚو شیخَس پَزِ، مُرشِدَس پَزِ بِہُن کٕمَن سۭتۍ، پَنٕنٮ۪ن مُریٖدَن سۭتۍ. تہٕ گوٚو یَتھ رٮ۪وایتَس منٛز آو اَمیُک تذکِر تہِ، بہٕ بیٚہمہٕ یِمَن دۄن وقتَن ذِکرِ منٛز، گوٚو سَپدیو ذِکِر، یہِ حظ یہِ اِجتِمٲعی ذِکِر تہِ گٔے پانَے ثٲبِت. نَتہٕ فرمایَن کہِ نہ سا الگ الگ بِہِو سا، ہے بہٕ پانَے کَران پَسنٛد بہٕ بیٚہمہٕ یِمَن منٛز، یہِ چھُ محبوٗب. تَوَے ٲسۍ سٲنۍ مَشایخ اَکھ فجرٕ پَتہٕ ذِکِر کَران کَر، بیٚیہِ ٲسۍ نیٚبرٕچ مَشایخ کَران عصرٕ پَتہٕ ذِکِر، کَمہِ پَتہٕ مغرب پَتہٕ آسان یِوان باقٕے معموٗلات. کٔشیٖرِ منٛز اوسُکھ تھوٚمُت فجرٕ پَتہٕ گوٚو ٲستھٕے، مگر دِگرَس ٲسۍ نہٕ آسان لُکھ گَرَن منٛز، یِم ٲسۍ آسان کھَہَن منٛز، اِسلیے دِگرٕچ تَلٲفی ٲسۍ تِم کَران شام پَتہٕ، کَمہِ پَتہٕ ٲسۍ کَران، تَوَے ٲسۍ شام پٮ۪ٹھ بیٚہوان تِم خۄفتَن تانۍ کَتھ منٛز، مسجِد منٛزٕے، تہٕ تِم ٲسۍ پَتہٕ پَران کلمات، بیٚیہِ ٲسۍ پَران پَتہٕ اوراد شریٖف، فجرَس تہِ ٲسۍ پَران اوراد شریٖف فجرٕ پَتہٕ تہِ، اور شام پَتہٕ تہِ کیٛاہ ٲسۍ پَران اوراد شریٖف. گوٚو کہِ یُس دِگرٕ پَتُک سُہ معموٗل تِمَن چھُٹَن اوس، سُہ ٲسۍ تِم کَران پوٗرٕ کَر مغرب شریٖف رِشا تَتہِ، تَوَے ٲسۍ تِم پرٛٲنۍ نیرنہٕ شام پٮ۪ٹھ خۄفتَن تانۍ مسجِدِ منٛز، تہٕ بَس شامَس گٔیے بُتھ چٔلِتھ، پَتہٕ ٲسۍ شام پَران، پَتہٕ ٲسۍ تٔتی بیٚہوان خۄفتَن تانۍ، کلمات مۄکلٲیِتھ اگر بیٚیہِ تہِ وقت آسہِ ہے تیٚلہِ ٲسۍ کَلہٕ بۄن کُن بیٚہوان تٔتھی، خۄفتَن واژٲیِو بَس پَجٲیِو بانٛگ، پَتہٕ ٲسۍ کٲم خۄفتَن. تَوَے اگر کانٛہہ ژھانٛڈنہِ گژھِ ہے کٲنٛسہِ، سُہ اوس نہٕ شام پٮ۪ٹھ خۄفتَن تانۍ ژھانٛڈنہِ گژھان تٔمِس، تٔمِس ٲس پَتہ سُہ آسہِ کَتہِ، مسجِد منٛز. یہِ اوس سانٮ۪ن بُزرگَن پرٛانٮ۪ن نہٕ عادت، بٔلکہِ عوامَس تہِ اوس یِہوٚے عادت، تِکیٛازِ زیٖٹھ علما بُزرگ یہِ تِم کَران، عوام چھِ کَران تی، تہٕ وۄنۍ ییٚلہِ پَتہٕ نٮ۪مازٕے پٔر تہٕ پَتہٕ کَتہِ بیٚہہِ ییٖتِس کالَس ذِکر اَذکارَس منٛز، تہٕ خُلا حضرت حتا تطلوٗع شمس، ییٖتِس کالَس کیٛاہ گژھِ آفتاب گژھِ طلوٗع. بہرحال بیٛاکھ رِوایت پَرو، اَمیُک تعلُق چھُ أتھۍ سۭتۍ. وان انس رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم من صلی الفجر فی جماعت، من صلی الفجر، حضرت انس فرماو رضی اللہ تعالیٰ عنہ فرمو حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ فجر نٮ۪ماز پٔر جماعتس سۭتۍ، ثم قعد، تَمہِ پَتہٕ بیوٗٹھ، یذکر اللہ، چھُ کَران ذِکِر، کیٛاہ چھُ کَران ذِکرِ منٛز، آو تِلاوت کٔرۍتَن، دُعا مٔنٛگۍتَن، مُراقبہٕ کٔرۍتَن،
تسبیحات پر دیو سوری کت مز حتی کہ درس و تدریس چک لکھون کت مز ذکر مز حتی تطلع الشمس یہ جس کال سے آفتاب کھوت ثم صلی رکتین ذرا کس پجن کس کانت لہو کعجر حجت و عمرت کانت لہو کعجر حجت و ذرا کس پڑن والیس میلی ثواب حجکت عمرو قال رسول اللہ صلی اللہ علیہ وسلم تامتن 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 تریلیٹ فرموک مکمل حجکت عمروک ثواب مکمل حجکت عمروک ثواب مکمل حجکت تو سوال چون تیل چی تی بیون افضل چی ہوئی مگر اگر کان تی دراو دبون میاس چی کم ویت ویت پڑھ بک کلمات وغیر تی یا گرشون گسون یا بیجیا چی دارو زدون تو پات پڑھ اشراک مشایق ہو جی لکھون تمیستی میلی ہے فضل تمیستی میلی اصل چی ہو کس تی بیون مگر اگر کان ضرورت موجو دراو وڑی اور اور ویت ویت تیو ذکر آزکار کریں جس کالا سا آفتاب خود تو پات پڑھ جنیم نمازیس ذرا کس تمیستی میلی یہ سوابی فضیلت چی تمیستی تامتن فرموک ترے لیٹ کئی لیٹ چونکہ اچھا آسان تھی روزان درس مجھے درس ختم گسن بچھ تمن دپن دو منٹ میں کیا دو منٹ کا حج کرو کتن منٹن زیرہ کسک پڑھنی دو منٹن کریو حج دیتا عمرہ تھی آت کیا تو حج تو عمرہ سویت فرموک ام موجوب کہ فجر نماز پڑھتن تتمن زائے فرض تو سنت فرض اور چونکہ حج چاہتن فرض کیا چھ عمرہ چھن فرض آسن عمرہ کری کا سنت ون آس تو لہذا فرموک امیز دیمو مکمل ثواب کا میک حج اکتی تھی عمرہ اکتی گویا عمل جو چھوٹ مگر ثواب چھس واریہ زیادہ اللہم صلی